دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ أکِس واقعَس مُتعلِق، یُس زَن سٲنِس کشمیٖرَس منٛز چھُ پیش آمُت۔ یُتھُے تُہۍ یہِ سٲرٕے سٹوری بوٗزِو، تُہنٛدیو کھۄرو زٔمیٖن نیٖرِتھ، تِکیٛازِ یوٗتاہ شاکِنٛگ چھِ یہِ سٹوری۔ گۄڈٕنِکہِ لَٹہِ چھُ سٲنِس کشمیٖرَس منٛز یُتھ واقعہ پیش آمُت، اَکھ 10 ؤرِش پُلوامِچ لٔڑکی، یۄس زَن گَرِ چھِ سکوٗل نیران، مگر سکوٗل چھَنہٕ سۄ واتان کینٛہہ۔ تَمہِ پَتہٕ چھِ سۄ واپَس گَرٕ واتان، گَرِکٮ۪ن چھےٚ سۄ کوٗر وَنان، دَپان چھِکھ، أسۍ ہسا کٔرۍ أکۍ نفرن کِڈنیپ، یُس زن اکھ ڈرایور اوس، تٔمۍ بٔرۍ أسۍ گاڑِ منٛز تہٕ تٔمۍ کَرے أسۍ کِڈنیپ۔ مگر أسۍ گٔے تٔمِس نِش ژلنس منٛز کامیاب۔ سٲرٕے سٹوری چھِ یہِ پننٮ۪ن گرِکٮ۪ن وَنان۔ دوستو، یَتھ ویٖڈیوَس منٛز برونٛہہ پکنہٕ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ واریاہ زیادٕ اہم۔ امہِ ویٖڈیو کٔرۍزیو نہٕ تُہۍ اکھ سیکنڈ تہِ سکِپ۔ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وُنہِ تہِ سٲنۍ چینل آسِو سبسکرایب کٔرمٕژ، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، بلال احمد گنایی، یُس زن ڈسٹرکٹ پُلوامہِ کِس رتنی پورہ علاقُک روزن وول چھُ اوسمُت، یہِ چھُ پُلیٖسس نِش کمپلینٹ اکھ درٕج کران کہِ أمۍ سٕنٛز کوٗر، یۄس زن 10 ؤرِش چھِ آسان، تہٕ بیٚیہِ تٔمۍ سٕنٛز فرینڈ، یِم زن سکوٗل چھِ ٲسمٕتۍ درٛامٕتۍ گرِ، تہٕ مگر سکوٗل چھِنہٕ تِم وٲتمٕتۍ کینٛہہ۔ اُہُنٛد وَنُن چھُ اَتھ رپورٹس منٛز کہِ یِم ہسا چھِ أکۍ نفرن کِڈنیپ کرنٕچ کوٗشِش کٔرمٕژ، یُس زن کٲشرُے چھُ اوسمُت، یہِ چھُ اکھ ڈرایور اوسمُت۔ مگر اَتھ کِڈنیپنگ اٹیمپٹس منٛز چھِ یِم دۄشوے کورِ ژلنس منٛز کامیاب گٔمٕژ۔ یُتھُے پُلیٖس چھِ انویسٹیگیشن کران، اَمہِ علاقٕکۍ سٲری CCTV camera چھِ چیک یِوان کرنہٕ، مگر پُلیٖسس چھُنہٕ تیُتھ کانٛہہ تہِ واقعہ یِوان یِمن CCTVیَن منٛز نظرِ، یُس زن یِمن وننہٕ چھُ آسان آمُت۔ پُلیٖس چھُ واپس یِمنٕے کورٮ۪ن پوٗچھ تاچھ کران، یِمو زن یہِ کمپلینٹ چھِ آسان لیکھنٲومٕژ، تہٕ یِم چھِ اتٮ۪ن ونان أسۍ نہ سا ٲسۍ نہٕ کٲنٛسہِ تہِ انسانن کِڈنیپ کٔرمٕتۍ، بلکہِ اسہِ اوس سکوٗل بنک کوٚرمُت تہٕ تمہِ موٗجوٗب پیوٚو اسہِ یہِ سٹوری بناوٕنۍ۔ دوستو، تُہنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق؟ سوٗنٛچزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو تام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام تام سارنٕے خۄدا حافظ۔